السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ دوستو اکھ وائرل ویڈیو کلپ تہِ شو، یعنی اکھ زبردست حٲدثہٕ سپدیو وٕنکیٚنس مزہما بڈگٲمِس منٛز، یعنی اکھ ٹرین یُس زن پٹرِ پٮ۪ٹھ گٔے ؤسِتھ۔ تہٕ دوستو، اکھ زبردست ایکسیڈنٹ چھُ گوٚمُت۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ دوستو اکھ وائرل ویڈیو کلپ تہِ شو۔ یہِ وٕچھِتھ چھُ اکھ انسان حٲران گژھان۔ یہِ ویڈیو کلپ ہاونہٕ برٛونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زن آسہِ کٲشُر بوے۔ چلو تُہۍ وٕچھِو گۄڈٕنیتھ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ اتھ متعلق برٛونٛہہ کُن مزید کتھ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ، یعنی دوستو، مزہما بڈگٲمِس منٛز سپدیو یہِ ایکسیڈنٹ، یعنی اکھ ٹرین یُس زن پٹرِ پٮ۪ٹھ گٔے ؤسِتھ۔ اڑٮ۪ن اپڈیٹن منٛز چھِ یِوان وننہٕ کینٛہہ سلپ ٲس پٹرِ پٮ۪ٹھ، توے گٔے یہِ ٹرین ؤسِتھ۔ اڑٮ۪ن اپڈیٹن منٛز چھِ یِوان وننہٕ اتھ ما آسہِ بیٚیہِ کینٛہہ فالٹ۔ أسۍ ہٮ۪کو نہٕ یِتھے پٲٹھۍ کِہیٖنۍ ؤنِتھ، یوٚتام نہٕ اصل پٲٹھۍ یہِ کنفرم گژھِ۔ توتہِ چھُ خۄدا صٲبس کُن یہِ شُکُر، اتھ ایکسیڈنٹس منٛز چھُنہٕ گوٚمُت کٕہٕنۍ نۄقصان، یعنی سٲری چھِ سیف۔ تُہۍ ٲسِو آز کل وٕچھان کۭتیاہ حٲدثات چھِ سٲنِس کشمیٖرس منٛز سپدان۔ میانہِ لحاظ گوٚو یہِ فرسٹ ٹایم کشمیٖرس منٛز ٹرین ایکسیڈنٹ۔ امہِ ورٲے چھِ سٲنِس کشمیٖرس منٛز آز واریاہ روڈ ایکسیڈنٹ سپدان۔ میانہِ ویڈیو بناونُک مقصد چھُ یِہوٚے، میانہِ طرفہٕ چھُو تۄہہِ اکھ میسیج کہِ ڈرائیونگ گژھِ ہمیشہ سلولی کرُن۔ اگر أسۍ کُنہِ جایہِ آسہِ لگان واتنس 20 منٹ، أسۍ لاگو تتھ تام اوٚڑ گنٹہٕ، مگر پنٕنۍ گٲڑۍ چلاوو وارٕ وارٕ۔ بیٚیہِ گژھِ ہمیشہ پانٛژھ وقت نماز پرٕنۍ، تاکہِ امہِ سۭتۍ چھُ أکِس انسان سُنٛد دِماغ روزان ٹھیٖک۔ بیٚیہِ اگر دوستو تۄہہِ آسیو اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔